یہِ ویٖڈیو وٕچھزیو ضروٗر، تِکیٛازِ یَتھ ویٖڈیوَس منٛز یۄس زَن أسۍ پرٛٮ۪ژھ تۄہہِ پرٛژھو، تَتھ صحیح جواب دِنہٕ والٮ۪ن میلَن 1000 رۄپیہِ کیش پرٛایز۔ السلام علیکم۔ تُہۍ چھِو وٕچھان The Anchor Person YouTube channel تہٕ بہٕ چھُس تُہُنٛد میزبان مُنیٖر ڈار۔ کینٛہہ دوس آسَن اَسہِ فیس بُکَس پٮ۪ٹھ، فیس بُک پیج مُنیٖر سپیٖکسَس پٮ۪ٹھ وٕچھان تہٕ تِمو آسہِ یَتھ یوٗٹیوٗب چَنلہِ مُتعلِق تَتہِ بوٗزمُت۔ تہٕ اگر تُہۍ فیس بُک پیج پٮ۪ٹھ یوٚتَتھ چھِو آمٕتۍ، تیٚلہِ کٔرِو یہِ ویٖڈیو لایِک، تاکہِ اَسہِ لَگہِ پَے فیس بُک پٮ۪ٹھ کَم دوس چھِ آمٕتۍ، کۭتیٛاہ چھِ آمٕتۍ۔ تہٕ اگر تُہۍ رینڈملی یہِ ویٖڈیو چھِو وٕچھان، آل آف اے سڈن ووت یہِ ویٖڈیو تۄہہِ برٛونٛہہ کَنٮ۪تھ تہٕ تُہۍ چھِو وٕنکٮ۪س وٕچھان، تیٚلہِ کٔرۍتو ڈِس لایِک، تہِ تہِ لَگہِ اَسہِ پَے یوٗٹیوٗب کہِ ذٔریعہٕ کۭتِہو وٕچھ۔ تہٕ یِم یِم ڈِس لایِک کَرَن وٲلۍ چھِ، تِمَن وَنہٕ بہٕ یہِ کَتھ، تُہۍ گٔژھۍتو ضروٗر فیس بُک پیجَس پٮ۪ٹھ، یَتھ ناو چھُ مُنیٖر سپیٖکس، تَتہِ چھِ آز چَلان سیٖریٖز پرٛٮ۪ژَن ہٕنٛز۔ تہٕ أسۍ چھِ ژٔنٛدٕروار، بودوار تہٕ جُمعہ دۄہ ترٛےٚ ترٛےٚ پرٛٮ۪ژٕ پرٛژھان تہٕ تِمَن پرٛٮ۪ژَن منٛز چھِ سُے دور یاد کَران، ییٚلہِ اَسہِ پَنٕنۍ مٲلۍ مٲج تہٕ نانہِ بٕڈِبَب یِم پرٛٮ۪ژٕ ٲسۍ پرٛژھان۔ تہٕ خٲر، وۄنۍ یِمہٕ بہٕ یَتھ ویٖڈیوَس پٮ۪ٹھ۔ یہِ ویٖڈیو چھُ خاص اَمہِ باپَتھ بَناونہٕ آمُت، تِکیٛازِ فیس بُک پیجَس پٮ۪ٹھ مُنیٖر سپیٖکس یَتھ ناو چھُ، تَتہِ گٔیہِ اَسہِ 50,000 ممبرَن ہٕنٛز فیملی مُکمل۔ تہٕ تَمہِ باپَتھ تۄہہِ سارنٕے کنگریچولیشنز خٲطرٕ زوردار ژَرِ پوٚپ۔ تہٕ یہِ چھُ اَکھ مِلی جُلی کوٗشِش سٲنۍ کٲشُر رِوایِو کَرنٕچ تہٕ کٲشُر پرٛموٹ کَرنٕچ۔ تہٕ اَمہِ برٛونٛہہ ٲس اَسہِ أنۍمٕژ کلامِ شیخ العالم رحمتہ اللہ علیہَس پٮ۪ٹھ مبنی سیٖریٖز، تہٕ تَتھ منٛز ٲسۍ 30 ویٖڈیو۔ یہِ سیٖریٖز مُکمل کَرنہٕ پَتہٕ چھِ أسۍ تَمیُک کویِز تہِ کَران، یَتھ منٛز نقد انعامات چھِ آسان۔ کلامِ شیخ العالم رحمتہ اللہ علیہن ہٕنٛدِس کویِزَس منٛز کٔرۍ اَسہِ 6000 رۄپیہِ کیش پرٛایز پنٛنٮ۪ن زینَن والٮ۪ن منٛز تقسیٖم۔ تہٕ وۄنۍ چھُ 1 لَچھ ممبر فیملی بننَس پٮ۪ٹھ مُنیٖر سپیٖکس یِمن پرٛٮ۪ژَن ہُنٛد کویِز کَرَن وول، یَتھ منٛز 10,000 ہُنٛد انعام تُہۍ ہیٚکِو زیٖنِتھ۔ تہٕ واریاہَن آسہِ جلدی پرٛٮ۪ژھ بوزنٕچ تہٕ تَمیُک جواب دِنٕچ۔ تہٕ پرٛٮ۪ژھ چھِ یِتھ کٔنٮ۪تھ، پنٛنیو وٲنجہِ ہٕنٛدیو کَنو بوٗزِو، تِکیٛازِ پرٛٮ۪ژھ چھِ تھوڑا ٹف پہمتھ۔ اَتھ جواب دِنہٕ خٲطرٕ میلَن تۄہہِ 4 دۄہ۔ تہٕ یِم صحیح جواب آسَن، تِم تُلوکھ پَتہٕ لٔکی ڈرٛاہَس منٛز۔ 10 لٔکی ڈرٛا تُلوکھ تہٕ وٕچھوکھ کٕمو زیوٗن سُہ، تِمَن میلَن 100-100 رۄپیُک کیش پرٛایز تہٕ کُل مِلا کے چھُ اَسہِ 1000 رۄپیہِ گِو اوے تھوٚومُت 50,000 ممبرَن ہٕنٛز فیملی مُکمل گژھنَس پٮ۪ٹھ۔ تہٕ بوٗزتو وۄنۍ پرٛٮ۪ژھ۔ بَرو روٚستُے گَرَس ژایہِ زنٛگو روٚس ژوٗر۔ بَرو روٚس گَرَس ژایہِ زنٛگو روٚس ژوٗر۔ زنٛگو روٚس ژوٗرو نِیہِ ہٮ۪نٛگو روٚس گاو۔ کَلہٕ ژَچہِ بُجہِ ووٚن، یَپٲرۍ کُس درٛاو؟ بہٕ کَرٕ بیٚیہِ تہِ رِپیٖٹ۔ بَرو روٚس گَرَس ژایہِ زنٛگو روٚس ژوٗر۔ زنٛگو روٚس ژوٗرو نِیہِ ہٮ۪نٛگو روٚس گاو۔ کَلہٕ ژَچہِ بُجہِ ووٚن، یَپٲرۍ کُس درٛاو؟ اَتھ ہیٚکِو تُہۍ ییٚتہِ جواب دِتھ کمنٹ باکسَس منٛز گٔژھِتھ۔ تہٕ تُہٕنٛدۍ کمنٹس تُلوکھ أسۍ تہٕ یِمو صحیح صحیح جواب آسہِ دیُتمُت تہٕ تَمیُک لایِو سیشن کَرو أسۍ ییٚتھۍ یوٗٹیوٗب چینلہِ دی اینکر پٔرسَنَس پٮ۪ٹھ تہٕ وَنو تۄہہِ کٔمۍ زیوٗن تہٕ کٔمۍ اوس صحیح جواب دیُتمُت۔ تۄہہِ چھُو 4 دۄہ، اِنشاء اللہ أسۍ وَنو تۄہہِ ییٚتھۍ چینلہِ پٮ۪ٹھ زِ أسۍ کر کَرو لایِو سیشن تہٕ لٔکی ڈرٛا کر ترٛاوو أسۍ ییٚمہِ اَکہِ پرٛٮ۪ژھِ ہُنٛد۔ بہٕ کَرٕ یہِ پرٛٮ۪ژھ بیٚیہِ رِپیٖٹ تاکہِ تۄہہِ بیٚہہِ یہِ ذہنَس منٛز، تُہۍ تھٲیِو یاد، تُہۍ ہیٚکِو پنٛنٮ۪ن بُزرگَن پرٛژھِتھ یہِ پرٛٮ۪ژھ۔ پرٛٮ۪ژھ چھےٚ، بَرو روٚس گَرَس ژایہِ زنٛگو روٚس ژوٗر۔ زنٛگو روٚس ژوٗرو نِیہِ ہٮ۪نٛگو روٚس گاو۔ کَلہٕ ژَچہِ بُجہِ ووٚن، یَپٲرۍ کُس درٛاو؟ وۄمید چھَم تُہۍ ژھٲنٛڈِو اَمیُک جواب تہٕ لیکھِو اَمیُک جواب ییٚتھۍ چینلہِ، ییٚتھۍ ویٖڈیوَس کمنٹ باکسَن منٛز۔ تہٕ تَمہِ پَتہٕ تُلہِ سٲنۍ ٹیٖم تُہٕنٛدۍ تِم جوابات، وٕچھو کُس دِیہِ اَتھ صحیح جواب تہٕ تِمَن میلَن 1000 رۄپیُک کیش پرٛایز۔ تہٕ جُڑان روٗزِو Munir Speaks YouTube channel, Munir Speaks Facebook page تہٕ دی اینکر پٔرسن یوٗٹیوٗب چینلہِ سۭتۍ۔ سبسکرایب کٔرۍزیو اگر دِل خۄش آسیو گوٚمُت۔ بِہِو خۄدایَس حوالہٕ۔ اس کا دل نہیں بھرتا ابھی۔ بعد آپ ہمارے لکی ڈرا کنٹیسٹ۔ تہٕ ییٚلہِ وۄنۍ کوٚرُس ژوٗر کَتہِ؟ گنگورُس، گنگورُس۔